صدیق اکبرس اوس غلام اکھ، مسلمان اوس، ابتدٲیی زمانس منٛز اوس سُہ غٲر مسلم۔ سُہ اوس ابتدٲیی زمانس منٛز کہانت کران۔ کہانت معنی گوٚو اتھٕ وٕچھُن۔ حالانکہ یہِ چھُنہٕ کُنہِ جایہِ ثٲبت۔ ییٚتہِ چھِ آمٕتۍ واریاہ یِم ایٖمانٕکۍ لُٹیر اور ایٖمانس چھیٖنن وٲلۍ۔ یِم کیٛاہ کران حض؟ اتھٕ وٕچھان۔ کٲشِر پٲٹھۍ وَنو بھوشیہ وانی حض۔ چھِنہ وَنان یِم بَٹہٕ حض، بھوشیہ وانی وٕچھو، یعنی مستقبل، آیندٕ تقدیٖر کرو سیوٚد، تقدیٖرا وٕچھوس۔ کیٛاہ وٕچھ تقدیٖر حض؟ اللہ تعالیٰ کٔرِنۍ، یہِ چھُ سورُے کُفری عمل۔ حدیث پاکس منٛز چھُ، من أتى كاهنا، یُس اِنسان أمِس اَتھٕ وٕچھن وٲلِس نِش گوٚو، فقد كفر، سُہ اِنسان گوٚو یقیٖناً کٲفِر بٔنِتھ حض۔ مستوٗرات چھِ خبر کۭژاہ، بعضن منٛز چھِ آسان یِم، اگر تٔمِس تقدیٖر آسہِ ہا تگان وٕچھُن اور تقدیٖر آسہِ ہا سیوٚد تگان کرُن، تیٚلہِ کرِ ہا پنُن تقدیٖر سیوٚد حض، تیٚلہِ کتہِ اوس أمِس بیٚچھُن پٹرن پٮ۪ٹھ حض؟ خبر حٲج صٲبس آوا سمجھ؟ اگر تٔمِس تگہِ ہا وٕچھُن، تیٚلہِ وٕچھُن پننُے حض۔ اگر سیوٚد تگہِ ہس کرُن، تیٚلہِ کتہِ اوس أمِس بیٚچھُن؟ سُہ آسہِ ہا منسٹر بنیومُت حض، سُہ آسہِ ہا دُنیہُک بادشاہ بنیومُت، تیٚلہِ کرِ ہن پنُے ہن سیوٚد حض۔ مگر بے عقل اکھ اُمت حض، اکھ اُمتُک ایٖمان تہِ خراب، بیٚیہِ اُمتُک دُنیا تہِ خراب۔ چھُنہ، اکھ چھُ پونٛسہٕ تہِ رٹان، بیٚیہِ چھُ ایٖمان تہِ خراب کران۔ انسان گژھِ نہٕ اتھ کامہِ منٛز ہرگز مبتلا گژھُن۔ اتہِ کیٛاہ وٕچھِ حض؟ أمِس ہے پنُن بِچٲرِس سیٚزر حض، بیٚیِس کیٛاہ سیٚزر کرِ یہِ؟ حضرت تھانوی اوس واقعی حکیٖم الامت، واقعی اوس حکیٖم الامت۔ تھانہ بھونس منٛز آو اکھ یِہوٚے اتھٕ وٕچھن وول حض۔ کُس آو حضرت؟ یپٲرۍ چھُ اتھٕ وٕچھن وول آمُت، کاہِن آو یپٲرۍ۔ حضرت فرموو، کٔرِو آرو تھانہ بھونس منٛز، ژٲنِن خانقاہس منٛز۔ آو خانقاہس منٛز بُلاونہٕ۔ حضرت فرمووُس، ژٕ چھُکھا وٕچھان مستقبل، تقدیٖر چھُکھا وٕچھان؟ تٔمِس باسیو پیٖر صٲب تہِ گوٚو قٲیِل۔ تٔمِس کھوٚت ناٹہٕ تَتھ منٛز، اہن حض، مےٚ چھُ تگان وٕچھُن۔ أمِس، مےٚ چھِ لرِ لوٗر، وَن سا 5 مِنٹہِ بعد وَسنہِ یا پوزار کِنہٕ کِہیٖنۍ نہٕ اَمہِ سۭتۍ؟ وۄنۍ اگر اَوا وَنہِ تہٕ چھِ پریشٲنی، اگر وَنہِ نہ تہٕ چھِ پریشٲنی۔ اس لیے چھُ یہِ، باقٕے چھُنہٕ کِہیٖنۍ حض۔ بالکل حرام، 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 حرام عمل چھُ یہِ۔ اور بیٛاکھ ٹرینڈ کیٛاہ درٛاے، وارٕ غور سان بوٗزِو تُہۍ۔ ستار باغنٲوۍ، کیٛاہ حض؟ خبر یورٕ چھا سا حض؟ حٲج صٲب، یورٕ تہِ چھا؟ ستار باغنٲوۍ مطلب کیٛاہ گوٚو؟ دۄن چھُ رِشتہٕ کَرُن پانہٕ ؤنۍ، دۄن چھُ پانہٕ ؤنۍ۔ پیٖر صٲب ؤنۍ وۄنۍ یِمن جُڑیا کِنہٕ کِہیٖنۍ نہٕ، یِمن لگیا پانہٕ ؤنۍ کِنہٕ کِہیٖنۍ نہٕ، یہِ نِبیا یہِ رِشتہٕ کِنہٕ کِہیٖنۍ نہٕ حض۔ یہِ چھُ سورُے سراسر کُفری عمل، سراسر اللہ تعالیٰ کٔرِنۍ رحم، تمام شریعتس دیٖنس خلاف حض۔ اگر یہِ چیٖز آسہِ ہا ستار باغنٲوۍ ذٔریعہٕ آسہِ ہا وٕچھنہٕ یِوان، یِمن دۄن بٲژن گژھِ ہا نِباہ کِنہٕ کِہیٖنۍ نہٕ، یِم زٕ بٲژ پانہٕ ؤنۍ جُڑنا کِنہٕ کِہیٖنۍ نہٕ، یہِ رِشتہٕ روزِ ہا کامیاب کِنہٕ کِہیٖنۍ نہٕ۔ اگر اتھ منٛز کانٛہہ چیٖز آسہِ ہا ستار باغنٲوۍ منٛز، تیٚلہِ آسہِ ہا رسوٗلِ پاک اتھ منٛز گۄڈٕنیتھ یہِ بیان کوٚرمُت حض۔ کیٛازِ نبی صلی اللہ علیہ وسلم ساروی کھۄتہٕ زیادٕ فِکر کہِ یِم رِشتہٕ گژھن کامیاب روزٕنۍ۔ بٔڑ بار فِکر ٲس۔ تعلیٖم وٕچھِو، اگر حدیث پاک وٕنۍ پَر، 2.5 گھنٹہٕ لَگن حدیث پاک پَرنَن، تیٖژاہ تعلیٖمات چھِ دۄن رِشتَن درمیان بیان کٔرمٕژ رسوٗلِ پاک علیہ الصلوۃ والسلامن۔ مردن کٔرٕکھ الگ تعلیٖم، مستوٗراتن الگ تعلیٖم، مردس کیٛاہ حقوٗق چھِ تِم کٔرِکھ الگ بیان، مستوٗراتن کیٛاہ حقوٗق چھِ گرٕ وٲلٮ۪ن تِم کٔرِکھ الگ بیان۔ اے خاتوٗنہِ، اگر خۄدایَس ورٲے کٲنٛسہِ آسہِ سجدٕ جٲیِز، تیٚلہِ اوس خاندارنہِ خاندارس سجدٕ کرُن۔ چھا حدیث پاکس منٛز۔ یہِ کمہِ موٗجوٗب؟ تاکہِ یہِ گژھِ جُڑِتھ روزٕنۍ پننِس خاندارس سۭتۍ۔ اگر خۄداس، اللہ تعالیٰ کٔرِنۍ رحم، خاندار گوٚوُے ژےٚ ناراض، اگر خاندار وٕچھی خاندار ناراض گوٚوُے، خۄدا صٲب تہِ گوٚوُے ژےٚ ناراض۔ اگر خاندار گوٚوُے ناراض ژےٚ، نہ چون صدقہٕ قبوٗل، نہ چٲنۍ نماز قبوٗل، نہ چٲنۍ روزٕ قبوٗل، نہ چٲنۍ کانٛہہ عبادت قبوٗل، سٲرٕے عبادت گٔیے ضایع اگر ژےٚ خاندار ناراض گوٚوُے۔ یہِ کمہِ موٗجوٗب ووٚنُکھ حض؟ یِم بیان کمہِ موٗجوٗب کٔرۍ رسوٗلِ پاک علیہ الصلوۃ والسلامو؟ تاکہِ رِشتہٕ گژھِ کامیاب روزُن۔ مختصر اشارٕ کرو، مےٚ چھُ گرِ کُن نظر حض۔ یِم کٔرِکھ اَمہِ موٗجوٗب کہِ رِشتہٕ گژھِ کامیاب روزُن۔ مردس کوٚرُکھ پیغام عرض، مردس ووٚنُکھ پیغام کہِ اے مردا، اگر ژےٚ یہِ گرٕ واجِنۍ چھے ضروٗرت، تیٚلہِ کیٛاہ کر؟ فرمووُس، یہِ چھے حٔج، حجہِ لڑکانہِ منٛز درٛامٕژ، أمِس منٛز چھُ یہِ حجر، أمِس طبیعتس منٛز چھُ یہِ حجر۔ وَإِنْ اسْتَقَمْتَ، اگر ژٕ یہِ سیوٚد کرِہن، كَسَرْتَهَا، ژٕ پھُٹرایکھ یہِ، یعنی رِشتہٕ گژھِ ختم۔ اس لیے سیوٚد کٔرۍزِ نہٕ کینٛہہ یہِ۔ دَپَکھ ہے، وۄنۍ کَرٕ بہٕ أمۍ سُنٛد طبیعت سیوٚد، أمۍ سُنٛد مِزاج کَرٕ بہٕ سیوٚد، أمۍ سٕنٛز زِندگی کَرٕ بہٕ سیوٚد، یہِ گژھِ نہٕ سیوٚد۔ اس لیے کہِ حج لڑکانہِ منٛز درٛاے، یہِ روزِ حجی، أمِس طبیعتس منٛز حجر، أمِس چال ڈالہِ منٛز حجر۔ اس لیے اَتھ حجرس تُل ژٕ فٲیدٕ، اس لیے یہِ کٔرۍزِ نہٕ سیوٚد۔ یہِ کَمہِ موٗجوٗب؟ لڑایہِ گژھِ نہٕ گژھٕنۍ، فتنہٕ گژھِ نہٕ گژھُن برپا۔ فرمووُکھ کہِ دۄہس چھِ یَس خدمت ہٮ۪وان اور راتس چھِ یَس پنٕنۍ ضروٗرت پوٗرٕ کران، پتہٕ چھِ یَس غلامن ہٕنٛدۍ پٲزار والان، یہِ چھُنہٕ مُنٲسِب بندے مومنس کینٛہہ۔ خیرکم خیرکم، فرمووُکھ، تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتریٖن سُہ اِنسان یُس پننٮ۪ن گرِکٮ۪ن خٲطرٕ بہتر آسہِ۔ وانا خیرکم، بہٕ چھُس ساروی کھۄتہٕ بہتر، تمام اُمت منٛز بہتر، اس لیے کہِ میانہِ نو گرٕ واجٮ۪ن بیک وقت گوٲہی دِوان، سون محبوب حضرت رسول پاک علیہ السلام اَسہِ خٲطرٕ بہتر آسہِ۔ یہِ کٔمِس آیہِ پیغام وننہٕ؟ مردس۔ یِم کَمہِ موٗجوٗب؟ سمجھ آوا؟ یہِ رِشتہٕ گژھِ قٲیِم تہٕ دٲیِم۔ ییٖژ تفصیٖل أنِس، بٔڑ بار تفصیٖل چھِ اَمہِ رِشتٕچ، بٔڑ بار تفصیٖل۔ 500-600 پیجن پٮ۪ٹھ آیہِ کِتاب لیکھنہٕ علماء کرامو اَمی موٗجوٗب کہِ رِشتہٕ کِتھ پٲٹھۍ روزِ قٲیِم تہٕ دٲیِم۔ تعلیٖمات کٕہٕنٛز چھِ؟ حضرت رسول پاک علیہ الصلوۃ والسلام۔ اللہ تعالیٰ چھُ فرماوان، "وعاشروهن بالمعروف"، اے میانہِ بندا، پننٮ۪ن گرِکٮ۪ن سۭتۍ روز حسنِ سلوک سان، رُت سلوک کر پننٮ۪ن گرِکٮ۪ن سۭتۍ، رُت سلوک کر پننہِ گرٕ واجنہِ سۭتۍ۔ اللہ تعالیٰ کرن سفٲرِش۔ اگر یہِ ستار باغنے کانٛہہ چیٖز آسہِ، اللہ تعالیٰ فرمایہِ ہا نہٕ حض۔ خبر سمجھ آوا؟ رسول پاک علیہ السلام فرمایہِ ہا نہٕ۔ اور سُہ حدیث پاک آسہِ تۄہہِ ذہنس منٛزٕے۔ حدیث پاکس منٛز چھُ، شیطان چھُ کالچن لگاوان سمندرس پٮ۪ٹھ تختہ پنُن، یعنی بیٹھال لگاوان۔ پتہٕ چھُ کارگُزٲری پرٛژھان شیطانن، "وَن سا، ژےٚ کیٛاہ کوٚرُتھ؟" اکھ شیطان یِوان، "مےٚ حظ کرنوو زِنا اکھ۔" "اصل، شاباش، شاباش۔ ژےٚ کیٛاہ کرنووُتھ؟" "مےٚ حظ چانوو چرس اکھ۔" "شاباش۔ ژےٚ کیٛاہ کرنووُتھ؟" "اکھ ترٛاونووُم نٮ۪ماز۔" "ژےٚ کیٛاہ کرنووُتھ؟" "فلٲنی کٲم کرنووُم۔" اکھ لنگڑا شیطان چھُ حدیث پاکس منٛز یِوان، شیطان چھُ پرٛژھان، "ژےٚ کیٛاہ کرنووُتھ؟" دَپان چھُ، "مےٚ حظ کرنوو دۄن رِشتن درمیان درازگی، زٕ رِشتہٕ کٔرۍ مےٚ دوٗر، زٕ بٲژ کٔرۍ مےٚ دوٗرٮ۪ر پانہٕ ؤنۍ۔" دَپان چھُ، "شاباش، شاباش، ساروی کھۄتہٕ بہتر کٲم کٔرٕتھ ژےٚ حظ۔" اور حدیث پاکس منٛز چھُ پنُن سُہ کیٛاہ چھُ کلس پٮ۪ٹھ آسان، سُہ چھُ والان، أمِس چھُ تھاوان شابٲشی موٗجوٗب، "ساروی کھۄتہٕ بہتریٖن کٲم کٔرٕتھ ژےٚ حظ۔" سمجھ آو تۄہہِ حظ؟ یعنی یِم کَمہِ موٗجوٗب آیہِ یِم چیٖز بیان کرنہٕ؟ رِشتہٕ گژھِ نہٕ دوٗر گژھُن، اس لیے کہ اگر رِشتہٕ دوٗر گوٚو، فساد مچہِ کائناتس منٛز، بدکٲری، بے حیٲیی گژھِ عام دُنیاہس منٛز، کانٛہہ عزت روزِ نہٕ محفوٗظ کینٛہہ، کانٛہہ بٔچی روزِ نہٕ محفوٗظ اگر دۄن رِشتن درمیان دوٗرٮ۪ر گوٚو۔ اور شیطان چھُ یژھان ساروی کھۄتہٕ بوٚڑ چیٖز کیٛاہ گژھِ گژھُن؟ دۄن بٲژن درمیان گژھِ دوٗرٮ۪ر گژھُن حظ۔ اس لیے رسول پاک علیہ السلام ٲسۍ یژھان کہ یہِ دۄن بٲژن رِشتہٕ گژھِ قٲیِم تہٕ دٲیِم، یہِ گژھِ صحیح سلامت روزُن۔ اور گرٕ وٲلۍ بوزن غور سان حظ، کُنہِ ساتہٕ چھِ گرٕ واجٮ۪ن تیزر کران، سحرُک بوٚڑ بار اثر چھُ۔ سحر، جِنات، جادوُک اثر کیٛاہ چھُ؟ یفرقون بین المرء وزوجہ، دۄن بٲژن درمیان درازگی پٲدٕ کرُن۔ کمیُک؟ سحر چھُنہ آسان، سحر حظ، سحر۔ تُہۍ بوٗزِو غور سان حظ، کینٛہہ چند الفاظ کرٕ بہٕ جلدی جلدی ادا۔ سحر یُس چھُ آسان، سحرُک بوٚڑ بار اثر کیٛاہ چھُ؟ قرآنِ پاکس منٛز چھُ، یفرقون، جُدٲیی کرِ، بین المرء وزوجہ، گرٕ وٲلِس تہٕ گرٕ واجٮ۪ن درمیان حظ۔ اس لیے غور سان بوٗزِو تُہۍ، اہم پیغام، اہم پیغام حظ۔ کُنہِ ساتہٕ چھِ یِم نکاح وٲلۍ چھِ آسان، یِمن چھُ پتہ آسان، کُنہِ ساتہٕ چھِ گرٕ واجٮ۪ن عجیٖب عجیٖب کتھ کران حظ۔ یِم نہٕ وہم و خیالس منٛز چھِ آسان کینٛہہ۔ کُنہِ ساتہٕ کران کانٛہہ تِژھ کٲم، خاندار کوٚرُن تَمہِ ذٔریعہٕ ناراض۔ کانٛہہ تِژھ کتھا کران، یعنی نار چھُ سیوٚد لگان، دپان، "نہ، وُنہِ ژھٕنان یہِ رِشتہٕ ختم۔" اگر یہِ صوٗرت چھِ، غور سان بوٗزِو مرد حضراتو، اگر یہِ صوٗرت چھِ، باسیو تۄہہِ یہِ چھِ خلاف طبیعت کٲم کران وٕنکیٚس، مےٚ باسان یہِ چھِ وٕنکیٚس تیزرس منٛز، أمِس چھَنہٕ پننِس ہوش حواسس منٛز کِہیٖنۍ تہِ۔ امہِ ساتہٕ گژھِ نہٕ گرٕ وول أمِس کِہیٖنۍ، خاموش روزُن، یا گژھِ تمہِ ساتہٕ دوٗر ژلُن أمِس نِش۔ وجہ کیٛاہ چھُ؟ شیاطیٖن، خبیث شیاطیٖن چھِ أمِس زیٖر دِوان، کر ژٕ یہِ کٲم، کر ژٕ یہِ عمل، بول ژٕ تِتھۍ کینٛہہ الفاظ ییٚمہِ ذٔریعہٕ نار لگہِ چٲنِس خاندارس دِلس حظ۔ اور سُہ گژھِ فوراً تیار ژےٚ ترٛاونہٕ خٲطرٕ۔ خبر کۭتیاہ میانہِ نظرِ منٛز تِم تہِ گرٕ وٲلۍ یِمن دوٗرٮ۪ر گوٚو، جُڑنُک ناوٕے چھِنہٕ ہٮ۪وان۔ وجہ کیٛاہ؟ نہ حظ، أمۍ حظ ووٚن مےٚ گرٕ واجنہِ یِتھ پٲٹھۍ فلٲنی چیٖز، أمۍ کٔر مےٚ سۭتۍ یہِ بدتمیٖزی۔ یہِ چھَنہٕ کٕہٕنۍ بدتمیٖزی۔ دۄیہِ دۄہہِ بعد، ترٛیٚیہِ دۄہہِ بعد گٔژھِو تٔمِس گرٕ واجنہِ نِش، یا گٲنٛٹہِ بعد گٔژھِو، سۄ کرِ اقرار، یہِ دَپہِ، مےٚ کوٚرُے نہٕ یہِ کٲم حظ۔ معلوم سپدِ کُس تام چھُ۔ شیطان چھُ یژھان، یہِ کیٛاہ گوٚژھ گژھُن؟ کانٛہہ تِژھ عملہ حظ گژھِ سرزد گژھٕنۍ، ییٚمہِ ذٔریعہٕ دوٗرٮ۪ر گژھِ ہا۔ اور گرٕ واجہِ، کُنہِ ساتہٕ چھُ گرٕ وول تہِ تیزان حظ۔ تہٕ گرٕ واجنہِ چھَنہٕ وٕنکیٚس بہرحال مستوٗرات چھَنہٕ کینٛہہ، تِمن وَنہٕ ہا بہٕ کیٛاہ چھُ تَمہِ ساتہٕ کَرُن حظ۔ سمجھ آوا؟ اثر چھُ پٔتِم کٔرۍ تام آسان۔ اس لیے گژھِ یہِ رِشتہٕ قٲیِم تہٕ دٲیِم روزُن۔ تہٕ بہرحال کِتھ پٲٹھۍ روزِ قٲیِم تہٕ دٲیِم؟ یِم پیغامات واتنٲے رسول پاک علیہ الصلوۃ۔